شِکس لدن ہٕنٛز نوش آیہِ نہٕ وٕنہِ، وٕنہِ چھےٚ نظرِ گژھان یُکُن۔ خبر کران کیٛاہ چھِ تتہِ، مےٚ گوٚو ڈاکھ اورٕ یورٕ، کمبر تہِ پھُٹُم کٲم کران کران۔ وَلہٕ بہٕ ترے وۄنۍ غنیَس نِشی، بہٕ دَپس یِہوٚے نوش أنۍتھَنَس شِکس لدن ہٕنٛز۔ تو غنیہ، صرف ہو چھتھ آسان یہِ کارٕ کُلی مٮ۪نٹل دِژمٕژ اتھ کلس، سۄ نوش نہ وایی وٕنہِ۔ تمہِ دۄہ دپیٛاو مےٚ مو کرایہِ تہِ، مو کرایہِ تہِ، نہ مونتھا میون تمہِ وِزِ۔ نہ ادٕ وۄنۍ کیٛاہ کری ژےٚ سۄ ییٚتہِ؟ بِہِن تام، وۄنۍ کیٛاہ ہے کٲم چھِ تٔمِس ییٚتہِ کرٕنۍ؟ نَے کٔرِن آرامہ تُکنُے، مالنہِ چھُ پتہٕ آرام آسان کرُن، پننہِ گرِ کتہِ چھُ پتہٕ یِوان آرام کرنہٕ؟ آ بیٚیہِ دِکھا ژٕ یتھ گرس منٛز آسکھ، تتہِ کٔمۍ سۭتۍ دِکھ ژٕ آرام کرنہٕ؟ نو غنیہ، مےٚ صُبح پٮ۪ٹھ گٔے کمرس زٕ کمبر کٲم کران کران۔ نو ییٚتہِ چھےٚ کم بانہٕ پٮ۪وان چھلٕنۍ، مےٚ کمبرٕے بیوٗٹھ۔ نو نتہٕ کتہِ چھِ سۄ نوش سٲنۍ بال والان ژٔٹۍ ژٔٹۍ۔ اہنہِ رٲتی ییٚلہِ ژےٚ گٔیی زٕ کمبر کمرس، تٔمِس آسن نَے گژھان، تٔمۍ سُنٛد تہِ آسہِ سونٛچان کینٛہہ۔ گۄڈَے چھُ مےٚ ژےٚ پٮ۪ٹھ یوٗت بھروسَے، نیران نیرانَے آسٮ۪تھ ژےٚ تٔمِس خبر کیٛاہ ووٚنمُت۔ تٔمِس آسہِ مالنہِ تہِ ٹٮ۪نشن چون آسان، أمۍ ووٚنُم ہُہ تہٕ أمۍ ووٚنُم یہِ۔ ہتو غنیو، خبر مےٚ دِ سا ساوُنٛڈ شل دٲرِتھ۔ اہن مےٚ نَے کِہیٖنۍ ووٚنُس۔ اہن مےٚ کرناو تہٕ قسم مےٚ ووٚن سا کینٛہہ۔ تو سۄ درٛاے، مےٚ پوٚژھ نیرِ لگے رۄبس حوالہٕ۔ تٔے رٲتہِ، ژٕ چھکھے تاران امریش پوٗرِس پیٖس۔ ییٚلہِ ژےٚ تٔمِس یِم کلام آسٮ۪تھ ؤنۍمٕتے، نَے سۄ نَے تیٚلہِ ہونِتھے نَس۔ تو غنیہ، اصلی یو چھُے سورُے خطا ژےٚ۔ ژےٚ یو سوٗزتھن سۄ مالیُن اصلی، ژےٚ دوٚپتھس نیر دِ 5-6 رٲژ۔ اہن، مےٚ کمرس گٔے زٕ کمبر کٲم کران کران، وۄنۍ ناو کرے بہٕ امہِ یورٕ کٲم کِہیٖنۍ۔ بتہٕ آسی رنُن سُہ رٔنۍزِ پانے، بہٕ رنے نہٕ کینٛہہ، مےٚ ما چھے لٔج سے یو بلاے وۄنۍ ہٮ۪کتھ۔ تہٕ ہنہِ کٲم ناے کرکھ، بہٕ دِمہٕ نے ییٚتہِ بیہنہٕ تیٚلہِ، نیر ژٕ تہِ مالیُن، أسۍ ہے کرو تیٚلہِ مٲلۍ پٔتھٕر زٕ پانے، یہِ اَسہِ کرُن آسہِ۔ آ نیر تیٚلہِ، تیٚلہِ کیٛاہ چھکھ ییٚتہِ کران؟ نیر ژَلہِ ژٕ تہِ مالیُن۔ تو وٕچھ ونان کیٛاہ چھُکھ غنیہ، دپان چھُکھ نیر گژھ مالیُن۔ اہن سۄ یی اورٕ تھایہِ یتھ گرس میٲنِس راج کٔرِتھ، بہٕ یِمہٕ اورٕ تہٕ دیٖہُم دٲلۍ ہاو۔ اہنہِ رٲتہِ ژٕے چھکھ دپان بہٕ کرے نہٕ ییٚتہِ کٲم وٲم کِہیٖنۍ۔ نیر تیٚلہِ وۄنۍ گرِ مٲلِس سُے اَنُن تہٕ سُے کری ییٚتہِ کٲم۔ ییٚتہِ کُسٕے کری کٲم؟ جانس چھُ بِچارِ ایٚگزام۔ آ ہُہ گٔمٕژ مالیُن، جمشید کامہِ۔ بہٕ چھُس آسان دۄہس تموک چٮ۪وان۔ وۄنۍ کُسٕے کری ییٚتہِ کٲم؟ یہِ ہا چھے سٲرٕے کٲم ژےٚ کرٕنۍ۔ تو غنیہ، تِمن کر پھٹو پھٹ فون، دپُکھ یہِ نوش سوٗزِن أسۍ واپس، أسۍ کرہو نہ جمشید صٲبس بدل خاندر۔ جلدی کر جلدی۔ نَے اہنہِ رٲتہِ، ژےٚ کیٛاہ کوٚرنی؟ نَے بِہِن تام تَتے مالیُن چھُس، ژانہِ ظُلمہٕ نِش توتہِ بچہِ۔ آ، ژٕ چھکھا تٔمِس دِوان ییٚتہِ ٹوٚنٛڈ ٹھہراونہٕ؟ بیٚیہِ کیٛازِ چھکھ دپان جمشیدس کرو خاندر؟ تٔمِس نہ چھِ تٔمِس ورٲے زٕ پٔہر نیران، وۄنۍ کتہِ کری ژےٚ سُہ بیٛاکھ خاندر؟ ژٕ آے تھٲیزِ یِمے خواب سجٲیِتھ، بہٕ کرٕ تٔمِس پانے وۄنۍ خاندر۔ تو غنیہ، تمہِ دۄہ ہا وٕچھایم ہوٗر جمشید صٲبس کِژھ۔ اہن ژےٚ ما مونُتھ، سُہ آسہِ ہا وٕنکٮ۪ن کٲم کران أکسٕے زنٛگہِ پٮ۪ٹھ۔ تۄہہِ رٲتہِ، بہٕ حظ چھُس دپان سُہ مٔنٛزِم یور گوٚژھ مےٚ لگُن، ییٚمۍ مےٚ ژےٚ سۭتۍ خاندر کوٚر۔ تۄہہِ باسن سُہ تھیٚپہِ تھیٚپہِ آسان ژھانڈان۔ اگر مےٚ سُہ لگہِ ہاے، بٲگرووُم نہٕ گامس، دوٚپُم نہٕ یہِ چھُ مےٚ داند مورمُت گرِ، تیٚلہِ ناے دٔپۍزٮ۪م ژےٚ چھُے امریش پوٗری ناو۔ تو تُل تو غنیہ، مےٚ ہِش زنان کتیو میلی دُنیاہس منٛز؟ تُل بہٕ آو نیرے، یہِ کُبیر ناسو چھے گٔمٕژ دندن منٛز بنٛد۔ تٔے رٲتہِ، اگر ژٕ بیٚیہِ مِنٹس کھنٛڈس ییٚتٮ۪س بیٖٹھکھے، یا گژھِ چون جان آز، نتہٕ گژھِ میون جان۔ ژٕ کر کٲمے، مےٚ مہ ہاو یہِ پنٕنۍ پھٕٹۍ لت بُتھ۔ نیر ییٚتٮ۪ن، زن چھے پٔنٛزۍ شکل گٔمٕژ۔ نیر، دیُت نہٕ یہِ کینٛہہ درٛۄجر دٲرِتھ۔ تُہۍ کیٛاہ ہے تٔجہِ؟ ٹھیٖکٕے چھُوے، اَصٕل پٲٹھی چھُوے؟ شُرۍ بٲے چھِی ٹھیٖک، بانہٕ چھَکھے ٹھیٖک؟ نہ ژےٚ نَے پَتہٕ پانَے ہووُتھ تَنہٕ پٮ۪ٹھ، بہٕ آسے وۄنۍ گَرے۔ مےٚ دوٚپ بہٕ یِمہٕ گۄڈٕنٮ۪تھ ژےٚ نِش خبرٕ أنِتھ۔ تہٕ اَہنہِ تٔج لَگی اَصٕل پٲٹھی ہے، وارٕ پٲٹھی ہے۔ ژٕ ٲسکھے پانہٕ ٹھیٖک پٲٹھی؟ تۄہہِ لگے تاجہ کیٛاہ ہے وَنَے پنٛنہِ گَرٕکۍ حال۔ تۄہہِ نوشے چھَم ژٔجمٕژ مالیُن۔ تۄہہِ تَنہٕ پٮ۪ٹھَے لٔجِس بہٕ تاونَس، تۄہہِ مےٚ چھِ گژھان دۄہَس کمبرَس زٕ کمبر۔ بہٕ حظ چھَس دَپان بہٕ کۭژاہ کٲم چھَس کَران۔ اَہَے أمِس نۄشہِ وَسَے ترٛٹھ، سۄ نہ حظ چھِ یِوان پانہٕ تہِ ہاوان یُکُن۔ تٔے رٲتہِ، کیٛاہ ہے گوٚوُے ژےٚ؟ وۄنۍ ٲخٕر مالیُن ہے چھُس، پَتہٕ کیٛاہ ہے گوٚو اگر دۄہ زٕ ترٛےٚ دۄہ بیٚہہِ؟ کینٛہہ نہ حظ چھُ ٹٮ۪نشَن، خۄدایے کَرِ رحم۔ تٔے تاجہ، تٔمِس نہ دِژاے مےٚ گژھنٕے۔ سۄ چھَنہٕ شِکَس لَدَنۍ ہِنٛز نۄش۔ تٔمِس نہ دِتیٛاے مےٚ کَتَن گژھنہٕ۔ تٔے تٔمۍ نہ مون میون کَتَن، سۄ آے ٲس درٛامٕژ، تٔمۍ اوس غنیَس ووٚنمُت تہٕ ژٔجمٕژ۔ تہٕ اَہنہِ رٲتہِ، پَتہٕ کیٛاہ ہے گوٚو نَے گٔژھِن، وۄنۍ کیٛاہ ٲخٕر مالیُن نَے چھُس، مالیُن تہِ ہَے چھِ گژھان۔ نَے مےٚ یَوٕ پَنٕنۍ نۄش ٲس رٮ۪تَس مالنہِ، کیٛاہ ہے گوٚوُے ژےٚ؟ ژٕ چھَکھ نَے تٔمِس دۄن دۄہَن تہِ وۄنۍ تور دِوان گژھنہٕ۔ کیٛاہ گوٚوُس؟ نہ یِتھ ژٕ گۄڈٕنِچ راتھ ٲسٕکھ سۄ مےٚ پرٛٲنۍ وٮ۪س، ژٕ نَے چھَکھ آز سۄ۔ ژےٚ کیٛاہ چھُے گوٚمُت؟ نَے ژٕ چھَکھ پوٗرٕ بدلیمٕژ۔ تۄہہِ کیٛاہ وَنَے لَگہِ؟ گَرِکیو حالاتوے بدلٲوٕس۔ تۄہہِ سۄ نہ چھِ میون وۄنۍ مانان کَتَن کِہیٖنۍ۔ تۄہہِ بہٕ چھَس دَپان بہٕ کَتھ تاونَس لٔجِس۔ رۄہتہِ، مَے آسُس ستاوان۔ پگاہ ہے چھی خۄدایَس نِش حِساب دیُن۔ پَتہٕ کیٛاہ حِساب دِکھ تٔمِس نِش؟ مَے آسُس ستاوان۔ یہِ ہے چھی واریاہ زیادٕ گۄناہ۔ بہٕ تہِ ہے ٲسٕس پنٛنہِ نۄشہِ یِتھَے پٲٹھۍ چٲنی پٲٹھۍ ستاوان۔ پَتَے توٚر مےٚ سَمٕجھ، وۄنۍ نہ چھِسَس کِہیٖنۍ وَنان۔ تۄہہِ بہٕ نہ چھَس تاجہِ چٲنۍ پٲٹھۍ ہار مانان واجِنۍ۔ تۄہہِ سۄ ہے والان بہٕ ترٛۄدِ۔ یوٚت کال نہٕ سٲرٕے کٲم کرناوان، تیوٗت کال چھَڑنَے۔ تٔے رۄہتہِ، مےٚ تامَے ٲس نصیحت کرٕنۍ، مےٚ کرییے۔ اگر ژٕ تیٚلہِ تہِ تٔمِس سۭتۍ اصل پٲٹھۍ روزکھ خۄش پٲٹھۍ، سۄ آسہِ ژےٚ ورٲیی پتہٕ کٲم کران۔ چون نَے آسہِ پتہٕ تٔمِس وننٕچ ضروٗرتھٕے پٮ۪وان۔ تٔے تاجہ، وَلَے بہٕ ہاے نیرَے وۄنۍ۔ سۄ ما آسہِ نوٚش آمٕژٕے۔ بہٕ ہاے ہاوَے تٔمِس یہِ اور نیرُن مےٚ بغٲر۔ اچھا نیر رۄہتہِ رۄبس حوالہٕ۔ نرم دِل روز تٔے نرم دِل۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚوُس؟ مےٚ باسان نوٚش چھِ توٗرۍ بیٖٹھمٕژ، سۄ یی نہٕ وۄنۍ یور کینٛہہ۔ جمشید صٲب تہِ چھُ نوٚنُے۔ مےٚ باسان جمشید صٲب تہِ چھُ توٗرۍ گوٚمُت، مےٚ پھٕٹہِ کمبر کٲم کران کران۔ وَلہٕ ژٕ ترٛاو مےٚ جاے، سۄ گٔژھ یور یِنۍ، تٔمِس پھٕٹراو بہٕ کمبر ییٚتھۍ۔ مےٚ باسان بہٕ گژھَے توٗرۍ، تِمن چھُ واریاہس کالس پٕلان تٔتھۍ بیٚہنُک۔ اگرے تِم بیٚیہِ دۄہس کھنٛڈس بیٖٹھۍ تہٕ بہٕ گژھٕ پھٲتِر ییٚتہِ، مےٚ پھٕٹہِ رگ۔ بہٕ گژھَے توٗرۍ، بنہٕ کھیٚیہِ تِمے گۄڈٕنٮ۪تھ۔ السلام علیکم، اگرے تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھُ یِوان، شیئر کٔرِو، لایک کٔرِو، سبسکرایب کٔرِو۔ خاص طور ٲسِو بیل آیکنس پٮ۪ٹھ پریس کران، تِکیازِ ییٚلہِ تہِ أسۍ ویٖڈیو کھالو، گۄڈٕنِچ نوٹفکیشن گٔژھ تۄہہِ تامَتھ واتٕنۍ۔